عباس پہلو شکست فاطمہ زہرا، سارنٕے کَرُکھ شفایہِ کُلی عطا۔ آمین۔ پننہِ شفا خانُک سوزُکھ شفا۔ آمین۔ پننہِ دوا خانُک سوزُکھ دوا۔ آمین۔ چوٗنٛکہِ أسۍ ٲسۍ میزبانٕے تہٕ لہذا ییٚتہِ چھُ آغا صٲبُن تشریٖف اوٚنمُت، تِہُنٛز تہِ چھِ اَسہِ وۄمید تِم تہِ پَرَن کینٛہہ۔ مگر یعنی یِتھ کٔنۍ پَزِ ہے پَرُن زیوٗٹھ تہٕ سُہ تیوٗت مُمکِن چھُنہٕ۔ موضوع منٛز کینٛہہ مِصرٕ بَس۔ ہوائے سما توحیدُک بہارا، گوہر کلمات بہارا، بہارا چھُس کلمات۔ لو كان البحر مدادا لكلمات ربي وهبي دوٚپ پانے۔ ازل و ابد کلماتس، ازل و ابد سپنن ذات تمام۔ دپان خدایا، کیٛاہ کرم کر خدایا، کرہکھ نے روشن ستارہ، فلکِ نبوتُک ستارہ۔ نبوت کہِ آسمانُک ستارٕ جناب محمد۔ کرہکھ نے روشن فلکِ نبوتُک ستارٕ۔ قطب اقطارا، ؤنِو لبہٕ ہم دارا، أسۍ لبہٕ ہم۔ سوزہکھ نَے لولاک، سوزہکھ نَے دولت گۄلٲبی یہِ فلک دو۔ ییٚتٮ۪ن چھُم ضروٗری یہِ وَنُن۔ کیٛازِ أمۍ کیٛاہ ووٚن اَتٮ۪ن؟ لولاک۔ لولاک کیٛاہ گوٚو؟ لولاک لما خلقت۔ تُہۍ ؤنِو۔ یہِ چھُ حدیث۔ کیٛاہ چھُ؟ یا رسول اللہ، اگر نہٕ مےٚ ژٕ آسہٕ ہاکھ پٲدٕ کَرُن کِہیٖنۍ، کَرٕ ہا نہٕ بہٕ۔ مگر اَتھ چھِ بیٚیہِ ہن، یُس نہٕ عام چھُ۔ کیٛاہ ووٚنُس؟ لولاک لما خلقت۔ یا رسول اللہ، کٲشِر پٲٹھۍ حظ ٲسۍ وَنان أسۍ، خۄدایا، خۄدا وَنان، یہِ حظ کوٚر مےٚ سورُے چانہِ شوقہٕ پٲدٕ۔ چھُنہ وَنان؟ ہاں، یہِ کینٛژھا مےٚ دُنیا آسمان بنوو، یِمن دۄن درمیان یہِ کینٛژھا چھُ، یا رسول اللہ، یہِ حض بنووُم چانہِ خٲطرٕ۔ مگر پتہٕ کیٛاہ ووٚنُن؟ یا رسول اللہ، لولا علی لما خلقتک، اگر نہٕ مےٚ علی آسہِ ہا پٲدٕ کرُن، ژٕ تہِ کرٕ ہتھ نہٕ بہٕ پٲدٕ کِہیٖنۍ۔ چلو، اگر کتھ، لولا علی لما خلقتک، اگر نہٕ مےٚ علی آسہِ ہا پٲدٕ کرُن، ژٕ تہِ نہ حض کرٕ ہتھ نہٕ پٲدٕ۔ پتہٕ ووٚننس تِژھ اکھ کتھا، ییٚمہِ سۭتۍ اتھ سٲرسٕے جواب میوٗل۔ لولا فاطمۃ، یا رسول اللہ، اگر نہٕ مےٚ جناب فاطمہ زہرا دُنیاہس آسہِ ہا اَنُن، لما خلقتکما، تُہۍ دۄنوَے کرہو نہٕ بہٕ پٲدٕ کِہیٖنۍ۔ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ وَنو، یِم زَن یِم اشخاص چھِ، یِم چھِ اکھ أکِس خٲطرٕ لٲزم تہٕ ملزوم۔ یعنی اگر نہٕ علی علیہ السلام آسہِ ہا، کٕہٕنۍ اوس نہٕ کُفو فاطمہ زہرا سۭتۍ وقت کرنہٕ خٲطرٕ۔ کٕہٕنۍ اوس نہٕ زٔمیٖن۔ کُفو کیٛاہ گوٚو؟ ہم پلہٕ آسُن۔ یِتھ کٔنۍ وَنان چھِ، ولم یکن لہ، خدایا، ژےٚ ہیوٗ چھُنہٕ۔ یِتھَے کٔنۍ اوس نہٕ فاطمہ زہراہس برابر امیر المومنینس ورٲے۔ اَوَے چھِ وَنان، عربی گرامر حساب چھُ یِوان وَننہٕ، یہِ تَتہِ چھُنہٕ یہِ واحد تہٕ جمع، نہ، تَتہِ چھُ واحد، اثنان تہٕ جمع۔ واحد، زٕ تہٕ جمع۔ اَتٮ۪ن چھِ یِم زٕ۔ خۄدا کیٛاہ چھُس وَنان؟ اگر نہٕ فاطمہ زہرا پٲدٕ کران، تُہۍ زٕ تہِ کرہو نہٕ پٲدٕ۔ لما خلقتکما۔ یا رسول اللہ، تُہۍ دۄنوَے نہ حض کرہو نہٕ بہٕ پٲدٕ کِہیٖنۍ، اگر نہٕ مےٚ جنابِ فاطمہ زہرا دُنیاہس آسہِ ہا۔ اللهم صل على محمد۔ نمان خلقم اسہِ ٲس، ؤنِو کیٛاہ پناہ۔ امام حسین برکت گژھِ سانٮ۪ن گۄنہن۔ خدایا اسہِ ٲس، ؤنِو بیٚیہِ پناہ۔ سفینہ گۄناہ۔ ساحل نجاتس واتہِ ہن ساحل نجات۔ نبی نجاتس سفینہ۔ سُہ بندر عرفانُک حق نما، ؤنِو دیٖنُک قطب نما۔ دیٖنُک۔ ؤنِو آفتابِ تابانے، شرحُک آفتابِ وٕچھان سُہ نوٗر، سُہ کانہِ سماوات، کانہِ نجات۔ ییٚلہِ سُہ سُہ کانہِ سماوات، یِم خۄدایَن مخلوق بنٲومٕتۍ چھِ کَتھ منٛز؟ آسمانَن منٛز۔ ییٚلہِ نوٗرِ جنابِ محمد، ییٚلہِ وٕچھُکھ سُہ نوٗرِ اولین والآخرین، کیٛاہ سپدُکھ؟ ؤنِو وٕچھنَس تابانے، اَنَن وٕچھنَس۔ اللهم صل على ژھیٚنۍ تہِ، مگر بہٕ اوسُس وَنان وٕنی، بہٕ اوسُس وَنان ییٚتٮ۪ن شیٖر گژھِ پَرٕنۍ۔ ییٚلہِ کھوٚت معلمِ دیٖن تختِ فلکس، روشن دُنیہٕکۍ لنگرے کُنگرے، عرشٕکۍ کُنگر۔ اپنہِ زنجیٖرٕ بست ؤنِو آسمان نرد بان۔ یہِ کرٛٮ۪کھ چھا یِتھ کٔنۍ لرِ پران، لرِ یِتھ کٔنۍ، یِتھ کٔنۍ محمد جعفر اوس، یِتھَے کٔنۍ اوس تۄہہِ تہِ ووتمُت۔ یہِ چھِ کرٛٮ۪کھ پران۔ سپنہِ زنجیٖرٕ بست آسمان نرد بان۔ یک ہوا دار۔ ہفت پردۂ سما دما تھاے کرے، ہفت پردۂ سما دما۔ گزرے حجاب۔ پادشاہِ کونین، ؤنِو حرمین، مٲلِک۔ حٲصلو کوٚر رۄبِ قاب قوسین۔ سٲنۍ دینی دُنیٲوی مُشکِلات کٔرۍزِ آسان۔ یہِ مرثی ما پَرٕ مےٚ صرف اَمی اَکہِ مِصرٕ منٛز۔ نداہس یا رسول آسیے، أسۍ چھِ مُصیٖبتن منٛز، تکلیٖفن منٛز گِرفتار۔ پیغمبرس تام چھُ وننہٕ یِوان، آسیے تکلیٖفُک سمندر۔ یا رسول اللہ، ژٕ نہ حض بامبر زِنہٕ، مےٚ حض چھُ یِمن تمام مُشکِلاتن ہُنٛد حل کوٚڑمُت۔ اگر ژےٚ کنہِ لٲگۍ نہٕ، اگر ژےٚ غزواتن منٛز حصہٕ پیٚیی نیُن، اگر ژےٚ ہجرت پیٚیی کرٕنۍ، مےٚ حض چھُ امیُک انتظام کوٚرمُت۔ آسیے تکلیٖفُک سمندر۔ سمندرس منٛز کیٛاہ یِوان بکار؟ تتھ اندر جہاز تہٕ۔ امیر المومنین سٕنٛدِ لولہٕ، یا رسول اللہ، مےٚ حض چھُ انتظام کوٚرمُت۔ کٲمِلو، کٲمِل ونان تتھ، یتھ نہٕ کِہیٖنۍ بنان۔ یتھ نہٕ، اگر ژٕ کٲشِر کیمسٹس نِش چھُکھ گژھان، مےٚ دِ سا دوا۔ یہِ کیٛاہ چھُے وَنان؟ مےٚ چھُ یہِ دوا، یِم زٕ چھِی نہٕ مےٚ۔ ژٕ کیٛاہ چھُکھ وَنان؟ ہے، مےٚ دِ سا واپس، بہٕ گژھٕ توٚتُے ییٚتٮ۪ن مےٚ۔ اَسہِ ہے سورُے چھُ أکسٕے جایہِ بَنان، پٔرِو صلوات۔ اللهم صل على محمد۔ آسیے تکلیٖفُک سمندر، تتھ اندر جہاز۔ چھُ حض کٲنٛسہِ مُشکِلات درپیش؟ ؤنِو لنگر کٲمِلو۔ ژےٚ أنی چھُے لنگر۔ مُشکِل کُشا سٲنۍ مُشکِلات آسان۔ ؤنِو سُہ وَدو، ؤنِو پھٕٹہٕ وَتہِ دِلہٕ۔ ژےٚ أنی چھُے لنگر۔ خاندان، تَتھ اگر جہاز۔ آسہِ تکلیٖفُک سمندر، تَتھ اندر جہاز۔ سُہ علی چھُ۔ آسہِ تکلیٖفُک سمندر جہاز۔ ہۄکھناوِ سُہ یہِ چٲنۍ ناو۔ یِمن چھِ ناو پکاوٕنۍ کانٛہہ حٲل، ہاں؟ یا رسول، پکناوِ سُہ یہِ چٲنۍ ناو۔ مُشکِلٕے۔ علی حلہِ مُشکِل۔ سُہ بادشاہ، سُہ وزیٖر، کوٚر مےٚ تُہنٛدِ خٲطرٕ پٲدٕ یہِ اللهم صل على محمد۔ بس ووٚن، بس ووٚن۔ انتہٲیی اختصار، مےٚ چھُ پوٗرٕ احساس، بہٕ چھُس کران بس۔ پیغمبر اکرمس پتہٕ رنجنووُکھ جناب فاطمہ زہرا سلام اللہ علیہا۔ أمِس اوس ونان یہِ فاطمہ بضعۃ منی۔ یہِ چھُنہٕ جسمُکُے یوت ٹُکرٕ کینٛہہ، اَتھ چھُ غلط معنی۔ نہ، پرٛٮ۪تھ یہِ کینٛژھا عطا چھُ خۄدایَن کوٚرمُت جنابِ محمد مصطفیٰ۔ تَتھ چھِ برابر شریٖکِ کار جنابِ۔ یِتھ کٔنۍ امام حسینس کارس چھِ شریٖک جنابِ زینب۔ اوے وَنہس ام المسوس۔ تَمہِ ساتہٕ کیٛاہ وَننہٕ؟ حدیث کربلا دُبارٕ۔ کربلہُک حدیث چھُ دۄن بابن پٮ۪ٹھ مشتمل۔ کربلا و دمشق، یعنی کربلا تہٕ شام۔ یکے حسین رقم کر۔ اکھ باب لیوٚکھ جناب سید الشہداء علیہ السلام۔ مگر یُس اتھ مختلف تہٕ مشکل تہٕ باب اوس، یُس مشکل پڑاو اوس، سُہ اوس شامُک، سُہ لیوٚکھ جناب۔ یپٲرۍ یُس زن جناب پیغمبر اکرم سٕنٛز ذاتِ مبارک چھِ، اتھ منٛز چھُ ونان پانے، یہِ چھِ میٲنِس کارس منٛز شریٖک، یہِ چھِ میٲنِس رسالتس شریٖک۔ توے اوس ونان، یہِ نا یہِ رنجنٲیِو۔ اے، ییٚمۍ أمِس آزار دیُت، تٔمۍ دیُت مےٚ آزار۔ یہِ نا یہِ کیٛازِ زانان اوس أمِس یِم تکلیٖف دِتھ؟ ییٚلہِ رنجنووُکھ جناب فاطمہ زہرا کِژھ مرثیہ پٔر۔ دوٚپنس، میانہِ بابہٕ، یا ابت، صبت علی مصائب لو انہا۔ بابہٕ، ژےٚ پتہٕ پیٚیہِ مےٚ تیٖتۍ مُصیٖبت۔ اگر روشن دۄہن پٮ۪ہن تہٕ کرٛہنہِ رٲژ گژھِ ہا۔ اشارٕ فاطمہ زہرا۔ أمِس چھُ یہِ لقب دیُتمُت پنٕنۍ بابن، یُس نہٕ کٲنٛسہِ کورِ آو۔ اُمِ ابیہا۔ یہِ چھِ پننِس مٲلۍ سٕنٛز موج۔ یہِ ہیٚکِو نہٕ تُہۍ کُنہِ جایہِ تاریٖخس منٛز وٕچھِتھ۔ کٲنٛسہِ مٲلۍ آسہِ کورِ ووٚنمُت، اُمہِ ابیہا، یہِ چھِ پننِس مٲلۍ سٕنٛز تہِ موج۔ ییٖژ چھِ قدر جناب فاطمہ۔ بلا تشبیہ وَنہٕ بہٕ، اگر پیغمبر اکرم بِہِتھ چھُ آسان، فاطمہ زہرا ییٚلہِ دروازٕ اژان چھُ، پیغمبر اکرم چھُ تھوٚد وۄتھان، پننیو شانو پٮ۪ٹھ چھُ رِدا تُلان، یورٕ چھُ ترٛاوان پتھر، أتھۍ پٮ۪ٹھ چھُ بیٚہناوان جناب فاطمہ زہرا پننہِ جایہِ۔ مگر کیٛاہ کوٚر اُمتن؟ ودنووُکھ جناب فاطمہ زہرا۔ دپان خلقو، وۄنۍ تو فاطمہ زہرا سٕنٛدِ بابہٕ رٔژھتِو۔ ییٚلہِ وقت نزدیٖک ووت جناب فاطمہ زہرا سلام اللہ، دوٚپنس، یا عائشہ، ژےٚ کَتہِ یِیوٕ تُہۍ ژھانٛڈان؟ تحصیٖل دار پٲٹھۍ، تحصیٖل دار پٲٹھۍ تسلی دِژ فاطمہ زہرا۔ مےٚ کوٚر انتہٲیی اختصار۔ قاری زم دپان، اے کورِ والٮ۪و، کۄس ظُلمہٕ دار فاطمہ زہرا؟ قاری زم دپان، گُزرے ییٚلہِ رٲژ ہُنٛد پہرا۔ یِم کورِ مٲلۍ تہِ تُلن ہٮ۪تھ نرِ مےٚ سۭتۍ وۄنۍ زبان۔ قاری زم دپان، ییٚلہِ رٲژ ہُنٛد پہرا۔ تُہۍ دۄیمہِ دٲیرٕ وٲلۍ تھٲیِو نا تاثیٖر پننِس مولس پٮ۪ٹھ برونٛہہ پہن۔ پانے یا شاہ قاری زم دپان، ییٚلہِ رٲژ ہُنٛد پہرا۔ یِمن زِ یہِ زانان، یا شاہ، تعظیٖم تھٲیِو پننِس مولس، یہِ زانان، تُہۍ چھِو پانہٕ۔ اتھ حظ چھُ پتہٕ کیٛاہ غذا، پاپہٕ مٔرِتھ دِتہِ ہم اکھ کورِ مولا چھا، ییٚمِس بہٕ التماس کرٕ، استاد روٗزِتھ ونم یہِ میانہِ قبرِ تھٲے زن نشانہ۔ اے، تۄہہِ چھُو نا حق یَلہٕ کٔرِو فاطمہ زہراہَس۔ کیٛاہ وَنان فاطمہ زہرا؟ تھٲے زن نشانہ۔ یہِ بابس لگے، دۄکھ لگہِ سوزم بابس لگے، دۄکھ لگہِ سوزم۔ کیٛاہ کوٚر وصیت جناب فاطمہ زہرا؟ دوٚپنس، یا شاہ، کورِ موج چھنا، کورِ موج چھنا فاطمہ زہرا۔ کٔرۍ زم تسلا یا۔ سٲنِس ناوَس پٮ۪ٹھ روزِ جوانی تازٕ۔ میون زُوٕدار، یوٚتھ نہٕ حسین میون۔ کیٛاہ چھُ جناب فاطمہ زہرا سُنٛد حال؟ یوٚتھ نہٕ حسین میون۔ ترٛایہِ باکھا پٮ۪ٹھ قبرِ ترٛایہِ۔ کیٛاہ چھا میون حال، کیٛاہ آسہِ؟ نرِ تُجہِ منٛز یَلہٕ کران۔ اَناے تاب، یہِ لرِ لرِ۔ اَناے تاب، اَسٕنٛزِ ویرِ۔ یا شاہ، اَناے تاب، حسینن ویرِ۔ حسین، حسین کرے، ژھٹہِ فریادہ حسین۔ یا شاہ، مےٚ کَتہِ حسین الوَدُن برداشت گژھِ یا شاہ، اَناے تاب، اَسٕنٛزِ ویرِ۔ فریادہ حسین۔ یا شاہ، ژےٚ چھے سٲرٕے پتہ۔ تِمن دوستو، اَتھ چھُ سورہ دہر گواہ۔ یا شاہ، چھے خبر اَسٕنٛزِ مایہِ نماز پران۔ نہ، سُہ مطلب تُہۍ ؤنِو۔ چھے خبر اَسٕنٛزِ مایہِ نماز پرم، کۭژاہ کرم، روزٕ کۭژاہ۔ کُس پَکہِ اَتھ نیزَس پَتہٕ پَتہٕ؟ یَتھ نیزَس پَتہٕ پَتہٕ ٲس فاطمہ زہرا یَلہٕ کران۔ یہِ اَسٕنٛزٕے کلام۔ یا یہِ نا بِہِتھ آسٮ۪م کانٛہہ۔ یہِ علاقہ زَن فاطمہ زہرا سۭتۍ اَسٕنٛزٕے کلام۔ مٔرِتھ تہِ روزٮ۪م خبر اَسٕنٛز نماز پرم کۭژاہ درم روزٕ حال اَسُن تہِ چھُم۔ آے، کٔرِتم تس لحبیب زینبس بیکس مرگ أمِس سۭتۍ۔ أچھنٕے تل حال اسُن تہِ چھُم۔ جناب زینب کبریٰ پیش۔ حال اسُن تہِ چھُم۔ دوٚپنس یا شاہ، أمِس باین مارنس، ؤنِو روزِ دیوان کھارنس، روزِ دیوان۔ تھٲیِو حظ تعظیٖم، یتھ مصرعس منٛز چھِ سٲری مُصیٖبت۔ أکِس أکِس دوست دارس کرٕ بہٕ التماس۔ جناب زہرا ونان، کیٛاہ یِم جناب زینب کبریٰ پیش، یہِ باین کران یلو، عمر سورس مول۔